ناو بشیر احمد مسعود جی سنا پیر غلام احمد مسعود جی اچ روزن نمبل ول پامپور اور یت پامپر ایریا اللہ تعالی ہن بخشمت اک بڑ نیام تھا یت جن ناو چھ ونا زعفران پھول اور یہ ہت بجے ویو پٹ یت علاقہ اللہ تعالی ہن بخشمت یہ نیام اور یہ پونگ چھ شٹا منفرد ساری ورلڈس مز ایمک مشک ایمک طاقت ایمک رنگ یہ چھ شٹا منفرد یت مقابل چھ کا کونگ یوان مان ورلڈس مز ایمک فصل چھ وان پرت ویری تل اینڈ اکتوبر نومبر اس یہ پوش کونگ پوش یہ ہسا چھ نوان پتہ گھر تت کرنا ساٹنگ ات ریڈ پورشن کڑان الگ پھول پوش نیران الگ تمہ پتہ ہوکھنا یہ ہوکھنت پتہ کران بناوان مختلف پیکنگ ات ہول سیلس مز کن ریٹیلس مز کنان یہ سرسے ورلڈس مز چلان خصوصاً انڈیا مز زیادہ مارکیٹ بروٹ یہ ساس بدین کلون مز نیران یہ کونگ امیک پوش تس نیران بہرین مز والان لکھ اس نوان اٹھ دہ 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 اس لگان یہ تلنس یہ سوری اس پوشو سی بدت آسا مگر دہو پندہ وریو پہ دہو وریو پہ گو یہ واریا پروڈکشن گو ات کم بارش تہ چھ ات موقع پہ پیوان کہین امیک اس ات آب ضرورت آسان ات ارگیشن ضرورت آسان اس موقع پہ آسے ورس مز اکہ دوئی لٹ آسے تو تمیک گھے ات فائدہ وات ہے زمیندارس وات ہے فائدہ یہ صنعت روز ہے چالو یمن دون ورین گو تقریباً گو 50% ٹریڈس ڈاؤن فال کیا مارکیٹس مز یم سات لکن ہند آمد رفت اس سی لوگ گرنی مز دکان اس بند کنزیومر آو نا مارکیٹس مز کنزیومر ہوک نا گھت تم کن پیو مارکیٹس واریا اثر یمک نقصان زمیندارس تہ تلن پیو ٹریڈرس تہ تلن پیو اور ون چھ انشاء اللہ وہ چھ اسہ امید بروٹ کن یہ پکہ امیک ٹریڈ بڑھ امیک فائدہ وات گروورس تہ زمیندارس تہ مزورس تہ پریت کنس طبقس امیک فائدہ خصوصاً یت ایریا مز پامپر ایریا مز یہ اللہ تعالیٰ بخشمت نعمت امیک فائدہ سارے